السلام علیکم۔ مےٚ چھےٚ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ بیٚیہِ آسنو تۄہہِ سٲنۍ یِم ویٖڈیو واریاہ زیادٕ پَسنٛد یِوان۔ یۄس زَن یہِ سٹوری چھِ چَلان، یہِ دٔلیٖل چھِ چَلان، یَتھ ناو چھُ سَتھ بیٚنہِ۔ یہِ تہِ آسِوٕ تۄہہِ پَسنٛد یِوان۔ بیٚیہِ چھِ مےٚ اُمید زِ ییٚمِس چَنَل آسہِ سَبسکرایب کَرنَے، سُہ کَرِ چَنَل سَبسکرایب۔ بیٚیہِ ٲسِو پرٛٮ۪تھ کُنہِ ویٖڈیووَس وٕچھِتھ یا وٕچھنہٕ برونٛٹھ لایِک کَران تہٕ کَمٮ۪نٛٹ کَران، تاکہِ اَسہِ تہِ نَنہِ زِ سٲنۍ ویٖڈیو کِتھۍ چھِ تہٕ تۄہہِ کِتھۍ چھِو سٲنۍ ویٖڈیو باسان۔ چلو، أسۍ کَرو ویٖڈیو شروٗع۔ دِیِو اِجازت، وٕچھِو تُہۍ ویٖڈیو۔ شہزاد صٲب، اہن حظ، أسۍ تہِ حظ تھٔکۍ واریاہ۔ راتھ تہِ ہیٚژٕن واتٕنۍ۔ مےٚ باسان، أسۍ حظ کَڑو ییٚتہِ نَسٕے تھَکھ۔ بوٗزوا، أسۍ لاگو خٲمہٕ ییٚتھٕے۔ تہٕ بادشاہ باے یۄس زَن چھِ، شہزٲدۍ یۄس زَن چھِ، یہِ تہِ حظ کَرِ آرام۔ تۄہہِ خٲطرٕ حظ کَرو أسۍ الگ خٲمہٕ تیار تہٕ پگاہ کَرو أسۍ پَنُن سفر واپس جٲری۔ بوٗزوا، أسۍ حظ لاگو ییٚتھی خٲمہٕ تہٕ تُہۍ کٔرِو ییٚتھی 5-10 مِنَٹ اِنتظار، یوٚتَس تام حظ أسۍ خٲمہٕ تُہُنٛد تیار کَرو۔ بوٗزوا حظ؟ ٹھیٖک حظ چھُ وزیٖر، یِتھ کٲٹھۍ تۄہہِ مُنٲسِب باسِوٕ، مگر اَمہِ چیٖزُک تھٲیزیو خاص خیال زِ یۄس زَن شہزٲدی چھِ، یۄس مےٚ خانٛدارِنۍ چھِ، أمِس گوٚژھ نہٕ کانٛہہ تہِ تکلیٖف واتُن، بوٗزوا؟ بیٚیہِ تہِ یِم اَسہِ سِپٲہی سۭتۍ چھِ تُلمٕتۍ، تِم گژھن نہٕ کٕہٕنۍ تہِ فاقے شۄنٛگٕنۍ، بوٗزوا؟ تِمَن سارنٕے ہُنٛد چھُو خیال تھاوُن تۄہہِ پانَے۔ دوٚپمو حظ، أسۍ حظ آیے یور شِکار کَرنہِ، مگر راتھ شامنَس بیٖٹھۍ أسۍ پَتہٕ ییٚتہِ نَسٕے۔ اَسہِ کوٚڑ تھَکھ ییٚتہِ نَسٕے۔ وۄنۍ حظ تھٲیزیو تُہۍ پَنُن خیال، ییٖتِس کالَس منٛز بہٕ اورٕ یِم شِکار کٔرِتھ، بوٗزوا؟ پَتہٕ حظ نیرو أسۍ پَنُن محلہٕ خانہٕ کُن واپَس، بوٗزوا؟ ٹٮ۪نشَن ہیٚزیو نہٕ بِلکُل تہِ کُنے کَتھِ ہُنٛد۔ دِل تھٲیزیون اطمینان سان، بوٗزوا؟ بیٚیہِ روٗزِو آرام سان، پَنُن تہِ تھٲیزیو خیال، بوٗزوا؟ یوٚتَس تام بہٕ واپَس یِمہٕ، توٚتَس تام چھُو تۄہہِ پَنُن خیال تھاوُن پانَے۔ گۄڈٕ کٔرۍمو خۄدایَس حوالہٕ، پَتہٕ تھٲیزیو تُہۍ پَنُن خیال پانَے۔ سِپٲہی زٕ ژور تہِ چھُو تۄہہِ ییٚتہِ نَسٕے، بوٗزوا؟ باقٕے وزیٖر یی مے سۭتۍ تہٕ أسۍ گژھو شِکار کَرنہِ۔ بِہِو تُہۍ رۄبَس حوالہٕ۔ ووٚنمو حظ زُو پَنُن، ووٚنمو حظ کرٛٮ۪ہن ماز پَنُن۔ نہ حظ، مےٚ کُس حظ چھُ اللہ تعالیٰ سٕنٛدِ پَتہٕ تۄہہِ بغٲر؟ اہن حظ، نیٖرِو خۄدایَس حوالہٕ۔ بوٗزوٕ، پَنُن خیال تھٲیزیو۔ بہٕ حظ پیٛارو ییٚتہِ نَسٕے۔ نیٖرِو، یِیِو اطمینان سان۔ بوٗزوا، نیٖرِو خۄدایَس حوالہٕ۔ جناب، سٲلِم جنگل حظ پھیوٗر اَسہِ، مگر کُنے جایہِ نہ حظ مِلیو نہٕ تُہٕنٛدِ شِکار کرنہٕ موٗجوٗب کانٛہہ جانور۔ وۄنۍ بِہِو حظ تانٮ۪تھ ییٚتہِ نَسٕے، تھکھ کَڑو تہٕ پَتہٕ پَکو پنٛنِس خٲمَس کُن واپَس۔ پَتہٕ حظ چھُ اَسہِ واپَس نیرُن محل خانہٕ کُن۔ آ، پوٚز چھِو تُہۍ وزیٖر وَنان۔ اہن حظ، ییٚلہِ وۄنۍ نہٕ مِلیو شِکار کرنہٕ موٗجوٗب کانٛہہ جانور تہٕ وۄنۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ مہ ہیٚیِو ٹٮ۪نشَن۔ ہاے افسوس وزیٖر، تَلہٕ حظ تُہۍ دِیِو نظر، خبر تام چھُ کُس تام نفر ودان، ودن کرٛٮ۪کہٕ چھِ ییٚمہِ جنگلہٕ منٛز گژھان۔ تَلہٕ حظ تُہۍ ؤتھِو تھوٚد، تُہۍ دِیِو گۄڈٕ نظر، یہِ کُس چھُ ودان؟ بہٕ چھُسو ییٚتھی، مگر مہربٲنی کٔرِتھ وٕچھِو تُہۍ جلدی، کانٛہہ ما چھُ تکلیٖفس منٛز۔ واے میانہِ خۄدا، واے میانہِ خۄداے۔ جناب، تُہۍ کیٛازِ حظ یَتھ جنگلس منٛز ییٚتہِ نَنَس وَدان؟ خٲرٕے چھا؟ کَتہِ چھُو روزان؟ ہاں، ٲخٕر گژھُن کوٚت چھُو؟ اگرے تُہۍ کُنہِ جایَن چھُو روزان تہٕ یور کیٛاہ چھُو کران؟ تُہۍ کیٛازِ چھِو یَتھ جنگلس منٛز ییٚتنَس روزان؟ ییٚتھَس کیٛازِ چھُو بیٖٹھمٕتۍ تہٕ وَدان چھُو ییٚتھَس یَتھ کَنہِ پٮ۪ٹھ؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ جناب، بہٕ کیٛاہ حظ وَنو تۄہہِ؟ بہٕ حظ چھُس بسان ییٚتنَسٕے نزدیٖک کِسٕے أکِس گامَس منٛز۔ مےٚ حظ آسَم سَتھ کورِ، مگر مےٚ حظ کوٚرُم أکِس کورِ خانٛدر تہٕ تٔتھۍ سۭتی حظ گٔے مےٚ بیٛاکھ کوٗر غٲب۔ وۄنۍ حظ چھَم شیٚیہِ کورِ یِم نظرَن تَل چھَس۔ مےٚ نہ حظ چھَنہٕ فِکرے تَران مےٚ کوٚت گٔے سۄ سٔتِم کوٗر۔ بہٕ حظ چھُس وَدان، مےٚ حظ ژھٲنٛڈ سۄ سٲرسٕے۔ سۄ نہ حظ مگر مےٚ یِوان اَتھی۔ بہٕ حظ گوٚوُس پاگل۔ وۄنۍ حظ اوسُس یِمَن جنٛگلَن، گۄپھَن تہٕ غارَن منٛز اوسُن ژھانٛڈان، مگر مِلان نہ حظ چھَم نہٕ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ اوسُس وَدان وَدان دِوان پنٛنِس اللہ تعالیٰ ہَس ناد۔ مےٚ دوٚپ، بوزٮ۪م مہ تہٕ مِلایم پنٛنہِ کورِ سۭتۍ۔ بہٕ حظ گوٚوُس پریشان، سٮ۪ٹھاہ پریشان۔ مےٚ نہ حظ فِکرے تَران بہٕ کیٛاہ کَرٕ تہٕ بہٕ کَپٲرۍ ژھانٛڈَن سۄ پَنٕنۍ کوٗر۔ شہزاد، مےٚ حظ کٔر تٔمِس سۭتۍ کَتھ۔ تٔمِس حظ مسلہٕ کورِ ہُنٛد۔ دَپان حظ، مےٚ چھَم کۄس تام کوٗر رٲومٕژ۔ بَس، اَمے موٗجوٗب حظ وَدان، بیٚیہِ نہٕ حظ کِہیٖنۍ تہِ۔ اچھا، گوٚو یہِ چھا کَتھ؟ ؤلِو حظ، ژھانٛڈٮ۪س حظ پانَے، مہ ہیٚیِو ٹٮ۪نشَن۔ ؤتھِو حظ، اَسہِ تہِ حظ گوٚو ژیر۔ أسۍ تہِ حظ نیرو، أسۍ پَکو پنٛنِس خٲمَس کُن۔ اَہن حظ، شہزاد تہِ آسہِ تَتہِ تھَس کُنسٕے زٔنِس پرٛاران۔ أسۍ حظ نیرو، اَسہِ چھُ محل خانَس کُن پَتہٕ واپَس تہِ پَکُن۔ ووٚنمو حظ گاش پَنُن، آیوٕ حظ تُہۍ شِکار کٔرِتھ۔ مےٚ حظ اوس دِل یِہوٚے مایوٗس ہیوٗ، مےٚ نہ حظ پَیی خبر، مےٚ اوس دِل باسان یِہوٚے مایوٗس ہیوٗ۔ اہن حظ، تُہۍ چھِو حظ ٹھیٖک؟ بہٕ حظ ٲسٕس دُعا کران اللہ تعالیٰ ہَس کُن کہِ تُہۍ گٔژھِو آسٕنۍ ٹھیٖکٕے۔ شُکُر تَس اللہ تعالیٰ ہَس کُن کہِ تُہۍ واتنٲینو میٛانٮ۪ن أچھَن برونٛٹھ کُن صحت و سلامت تہٕ خیر و عافیت۔ ؤلِو حظ، ؤلِو بِہِو ییٚتنَس پَتھَر۔ بہٕ حظ دِمو تۄہہِ، ییٚمۍ حظ تھٲیِو ییٚمہِ دایہِ بَتہٕ تیار کٔرِتھ۔ ؤلِو بِہِو پَتھَر، گۄڈٕ کھیٚیِو بَتہٕ پھوٚل، تُہۍ حظ ٲسِو تھٔکۍ مٕتۍ۔ پَتہٕ حظ نیرو أسۍ واپَس محل خانَس کُن۔ ٹھیٖک حظ چھُ، چلو ٹھیٖک چھُ، أسۍ بیٚہمو پَتھَر، مگر مےٚ حظ گوٚو دِل آز مایوٗس ہیوٗ۔ جنٛگلَس منٛز، سٲرسٕے جنٛگلَس حظ وُچھ اَسہِ، مگر کانٛہہ تہِ جانوَرا گوٚو نہٕ اَتہِ نظرِ بِلکُل تہِ کِہیٖنۍ۔ پَتہٕ حظ ٲسۍ أسۍ تٔتھی جنٛگلہٕ نیٚبرٕ کَنہِ، تَتہِ تھَس اوس سُہ اَکھ کُرسِیا اَکھ بَنٲیِتھ، أسۍ حظ ٲسۍ تٔتھی پَتہٕ بِہِتھ، ؤزیٖر تہٕ بہٕ۔ أسۍ حظ آے وۄنۍ واپسٕے، بوٗزوا؟ شہزاد صٲب، بے ادبی معاف، مےٚ نہ حظ پَزِ ہا نہٕ شہزٲدی بٕتھِ کَنۍ یِتھ کٲٹھۍ یُن کِہیٖنۍ، مگر یہِ حظ چھِ واریاہ ضروٗری کَتھ۔ سُہ نفر یُس تۄہہِ ٲدۍ وٕچھوٕ نہ، یُس سُہ وَدان وَدان اوس کرٛٮ۪کہٕ دِوان، سُہ حظ پھیران یَپٲرۍ سٲرسٕے جنٛگلَس منٛز۔ خبر اللہ تعالیٰ مہ حظ گژھِ اَسہِ ناراض۔ بہٕ حظ آوُس اَوَے تۄہہِ نِش۔ مےٚ دوٚپ بہٕ وَنہو تۄہہِ زِ سُہ حظ چھُ یَپٲرۍ پھیران تہٕ وَدان وَدان چھُ کرٛٮ۪کہٕ دِوان۔ سُہ حظ دَپان، مےٚ آسَم سَتھ کورِ تہٕ اَکھ کوٗر رٲوم، تہٕ بہٕ کیٛاہ کَرٕ؟ سُہ حظ اللہ تعالیٰ ہَس دِوان ناد۔ بوٗزوا؟ واے میٛانہِ خۄدا صٲبا، یہِ ما چھُ میونُے مول، یہِ ما چھُ میونُے بابہٕ صٲب؟ بہٕ تہِ گٔیَس نا پنٛنِس مٲلِس ژھٮ۪نہٕ، اَسہِ تہِ آسہٕ نا ستھ بیٚنہِ۔ واے میٛانہِ خۄدایا، یہِ ما چھُ میونُے مول؟ دوٚپمو حظ ؤزیٖر، تۄہہِ پرٛژھوا تٔمِس سٲلِم ماجرٕ ٲخٕر چھُ کیٛاہ؟ تَلہٕ حظ نَتہٕ أنۍوُن سُہ یوٗرۍ تہٕ نَتہٕ ؤنِو مےٚ تُہۍ تُہُنٛد سٲلِم ماجرٕ ٲخٕر چھُ کیٛاہ؟ بہٕ حظ بوزٕ ہا تٔمِس کیٛاہ دٔلیٖل ٲخٕر۔ ٲخٕر أسۍ مہ حظ ترٛاوون سُہ یِتھَے کٲٹھۍ تہٕ أسۍ وۄتھو تہٕ أسۍ گژھو پَنُن محل خانہٕ۔ اللہ تعالیٰ حظ وٕچھان چھُ۔ شہزادی، مےٚ حظ پرٛژھُم تٔمِس، تٔمۍ حظ ووٚننم پَنُن سٲلِم واقعہٕ۔ دوٚپنم حظ، مےٚ آسَم ستھ کورِ، مگر یُتھُے تٔمۍ بیٚیِس أکِس کورِ لاجیو خانٛدر کَرُن تہٕ تیُتھُے گٔے تٔمِس بیٛاکھ اَکھ کوٗر غٲب۔ دوٚپنم حظ، وۄنۍ چھَم بَس شےٚ کورِ، یِم نظرن تَل چھَم۔ دوٚپنم حظ، بہٕ چھُس اللہ تعالیٰ ہَس منٛگان، مگر وۄنۍ مےٚ نہ حظ سۄ کوٗر گژھان نظرِ بِلکُل تہِ کِہیٖنۍ۔ دوٚپنم حظ، بہٕ چھُس گۄپھن تہٕ غارن منٛز ژھانٛڈان پنٕنۍ کوٗر، مِلٮ۪م ما کُنہِ جایہِ، اللہ تعالیٰ ہَس چھُس دُعا کران۔ دوٚپنم حظ، مگر سۄ چھَم نہٕ کُنہِ گژھان نظرِ۔ بوٗزوا، یِہوٚے حظ چھِ تٕہٕنٛز دٔلیٖل، بیٚیہِ نہ حظ کِہیٖنۍ تہِ۔ دوٚپمو حظ ؤزیٖر، تُہۍ مٲنِوا میٛٲنۍ کَتھ اَکھ؟ وٕچھِو حظ، أسۍ مہ حظ ترٛاوون یِتھ کٲٹھۍ سُہ ییٚتنَس۔ ہاں، اَسہِ حظ پَزِ تٔمِس مدد کَرٕنۍ۔ أسۍ حظ چھِ بادشاہ گَرٕکۍ، أسۍ چھِ یَتھ مُلکَس پٮ۪ٹھ حکوٗمت کَران۔ اگر أسۍ اَکھ لاچار نفر یِتھ کٲٹھۍ ترٛاوون، یہِ نہ حظ گژھِ اِنصاف تٔمِس سۭتۍ بِلکُل تہِ کِہیٖنۍ۔ اللہ تعالیٰ حظ رَٹہِ اَسہِ۔ تُہۍ مٲنِو میٛٲنۍ کٲم، تُہۍ کٔرِو کٲم تہٕ سُہ تُلِوُن تُہۍ پانَس سۭتی۔ أسۍ بوزو اطمینان سان تُہُنٛد ماجرٕ ٲخٕر کیٛاہ چھُ۔ سُہ نِمون أسۍ محل خانَس منٛز تہٕ تٔمِس کَرو أسۍ مدد۔ بوٗزوا، أسۍ حظ کَرو تُہٕنٛدِ موٗجوٗب۔ أسۍ ژھارون تُہٕنٛز سۄ کوٗر کَتہِ آسٮ۪س۔ أسۍ حظ کَرو تٔمِس مدد۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ یِتھ کٲٹھۍ حظ زَن تُہُنٛد حُکُم آسہِ، بہٕ حظ اَنَن سُہ یوٗرۍ تہٕ سُہ نِمون أسۍ پانسٕے سۭتۍ محل خانہٕ۔ اَدٕ حظ، اللہ تعالیٰ تہِ گژھِ رٲضۍ۔ ٹھیٖک حظ چھُ، تُہۍ چھِو وَلہ صحیح وَنان۔